الرحمن الرحیم السلام علیکم خوش آمدید چھو تۄہہِ سارنٕے سانہِ یوٗٹیوٗب چینل مِنہاج کِچن ریسپیٖزس منٛز مےٚ چھِ اُمید تُہۍ سٲری ٲسِو خۄش تہٕ خۄشحال آز بناوو أسۍ گُلاب جامُن گُلاب جامُن بناونہٕ خٲطرٕ چھُ مےٚ نیُمُت اکھ کپ دۄد دوٗن کپ چھُ مےٚ نیُمُت مِلک پاوڈر ہوٚچھ دۄدٕ پاوڈر بیٚیہِ چھُم نِمٕتۍ یِم زٕ چمچہٕ گیو یہِ گیو تُلو أسۍ تروو مےٚ یہِ گیو یتھ سایہِ منٛز پیارو أسۍ یوٚتام یہِ پوٗرٕ میلٹ گژھِ کرو أسۍ یہِ دۄد وۄنۍ یتھ منٛز ایڈ تہٕ روزٕ ہوٚس کھلن کھلن دِوان دۄد کوٚر مےٚ یتھ منٛز ایڈ وۄنۍ کرو أسۍ ایڈ یتھ منٛز یہِ دۄد پاوڈر مِلک پاوڈر یۄس اسہِ تھٲومٕژ ٲس یہِ چھُ سۭتۍ سۭتۍ اسہِ کھلاوُن کیازِ کہِ یتھ گژھن نہٕ لمٕز گژھٕنۍ لٔکرِ گژھنہِ کینٛہہ تُہۍ ہیٚکِو وٕچھِتھ اسہِ چھِ یہِ دۄد تہٕ دۄد پاوڈر تہٕ گیو کاران تمہِ خٲطرٕ گُلاب جامنٕکۍ ماوا بناونہٕ خٲطرٕ گۄڈٕ چھُ اسہِ ماوا بناوُن تہٕ اتھ بنن سٲنۍ گُلاب جامُن اسہِ چھِ یتھ توٚتام کھلن کھلن روزُن دِوان یوٚتانہٕ یہِ پوٗرٕ سالِڈ فارمس منٛز یی یوٚتانہٕ یتھ پوٗرٕ بنہِ مِکسچر ییٚمیُک تُہۍ ہیٚکِو وٕچھِتھ دۄدس چھِ گرٛیکھ تہٕ دۄدس ییٚلہِ گرٛیکھ چھِ کھسان انٛدس چھُ یہِ مَلٲے کھسان یہِ چھِ اسہِ سۭتۍ سۭتۍ بۄن والٕنۍ نہ دزِ یہِ تہٕ دِنۍ چھِ اسہِ یتھ کھلن کھلن اگر تُہۍ وٕنہِ سانہِ یوٗٹیوٗب چنلہِ پٮ۪ٹھ نٔے چھِو تہٕ سٲنۍ ویٖڈیو ٲسۍزیو اینڈس تامتھ وٕچھان وٕچھِتھ چھُ گژھان واریاہن سبسکرایب کرُن مٔشتھٕے سۭتۍ سۭتۍ گژھِ بیل آیکن تہِ دباوُن تہٕ بیٚیہِ گژھِ سٲنۍ چنل سبسکرایب تہِ کرٕنۍ ہیٚکِو وٕچھِتھ سون دۄد گوٚو ماوہس منٛز لوٚگ یہِ چینج گژھنہِ ییٚتٮ۪ن چھِ اسہِ کنٹِنیوٗ روزٕنۍ کھلن کھلن دِنۍ نتہٕ چھُ یہِ دزان تُہۍ ہیٚکِو وٕچھِتھ بیٚیہِ چھِ گیسٕچ فٕلیم واریاہ کم تھاوٕنۍ وۄنۍ لگہِ یتھ واریاہ کم ٹایم تُہۍ ہیٚکِو وٕچھِتھ یہِ لوٚگ گژھنہِ تیار تُہۍ ہیٚکِو وٕچھِتھ سون ماوا گوٚو بِلکُل تیار وۄنۍ چھُنہٕ یہِ تایہِ تہِ لاران کینٛہہ یہِ چھُ گوٚو بِلکُل تیار ییٚلہِ ماوا آسہِ بناوُن توٚتام چھُ سُہ مۄٹراوُن یوٚتانَس سُہ بانہٕ یَلہٕ ترایہِ کینٛہہ تُہۍ ہیٚکِو وٕچھِتھ یِم ترٛوو بانہٕ اصل پٲٹھۍ یَلہٕ وۄنۍ کرو أسۍ یہِ نٮ۪بر یتھ پلیٹس منٛز تھاوو مٕژرٲیِتھ تہٕ یوٚتام یہِ پوٗرٕ ٹھنٛڈ گژھِ یپٲرۍ تھٲو مےٚ وۄنۍ تٲو گیسس پٮ۪ٹھ یوٚتام سون ماوا ٹھنٛڈ گژھِ توٚتام بناوو أسۍ یپٲرۍ گُلاب جامنن خٲطرٕ چاشنی تایہِ منٛز نی مےٚ زٕ کپ آب وۄنۍ کرو أسۍ یتھ یہِ کھنٛڈ ایڈ ٹیسٹ مُطابق چھُ کھنٛڈ ایڈ کرُن رلاوو یہِ کھنٛڈ أسۍ یتھ سۭتۍ اصل پٲٹھۍ یوٚتانہٕ یہِ پوٗرٕ میلٹ گژھِ توٚتام روزو أسۍ یہِ کھلن کھلن دِوان وۄنۍ کرو أسۍ یتھ منٛز ایڈ سبٕز ٲلہٕ پانٛژھ شیٚے پھٕٹرٲیِتھ ترایہِ مےٚ یِم بیٚیہِ کرہوس پِنچ آف موہموٗلی فُڈ کلر ایڈ تاکہِ اَمہِ سۭتۍ یی سانٮ۪ن گُلاب جامنن بہتر کلر تہٕ دِمو أسۍ یتھ پاکھ یوٚتام یہِ نٮ۪صف آب شرٛپہِ تہٕ چاشنی مۄٹہِ تُہۍ ہیٚکِو وٕچھِتھ سون ماوا گوٚو اصل پٲٹھۍ ٹھنٛڈ تہٕ وۄنۍ کرو أسۍ یہِ ٹرانسفر یتھ بانس منٛز دِمو أسۍ یتھ اتھ سۭتۍ مٔر نرماوو أسۍ یہِ تُہۍ ہیٚکِو وٕچھِتھ یہِ گوٚو واریاہ سافٹ تہٕ وۄنۍ کرو أسۍ یتھ ایڈ ییٚتٮ۪ن مٲدٕ رلاوو أسۍ یتھ سۭتۍ بیٚیہِ کرو أسۍ یتھ ایڈ یہِ تھوڑا دۄد بِلکُل چھُ کم کرُن دۄد نتہٕ گژھِ خراب تہٕ دِمہوس مانٛڈ کرو أسۍ یہِ پوٗرٕ نرم تُہۍ ہیٚکِو وٕچھِتھ سون یہِ ماوا تہٕ مٲدٕ گوٚو بِلکُل نرم سافٹ تُہۍ ہیٚکِو یتھ ییٚتٮ۪ن بیکِنٛگ سوڈا تہِ ایڈ کٔرِتھ مگر بہٕ کرٕ نہٕ یتھ کینٛہہ تہٕ تمہِ سۭتۍ چھُ تھوڑا یِم کریک کران مگر تمہِ سۭتۍ چھُ پھوٗلے پھوٗلے یِم بنان تہٕ وۄنۍ ژٹو أسۍ یتھ لۄکچہِ لۄکچہِ بالہٕ تہٕ بناوہوس گُلاب جامُن
تُہۍ ہیٚکِو وٕچھِتھ کِتھ خوٗبصوٗرت گوٚو یہِ تیار. تھاوو أسۍ یَتھ پلیٹَس منٛز, بَناوو أسۍ بیٛاکھ تہٕ کَرو یہِ تہِ یَتھ پلیٹَس منٛز ایڈ. بَناوہوکھ أسۍ یِم سٲری یِتھٕے پٲٹھۍ. تُہۍ ہیٚکِو وٕچھِتھ مےٚ بَنے اَتھ پانٛژھ گُلاب جامُن, مےٚ بَنٲے بٔڑی بٔڑی. اَگر تُہۍ بَنٲیِو یَتھ بَنن سَتھ تہِ ٲٹھ تہِ اَگر أسۍ لۄکٕٹۍ لۄکٕٹۍ بَناوو. یورٕ گٔے سٲنۍ چاشنی تَیار تہٕ أسۍ تھاوو یَتھ گیس بَنٛد, پرٛارو یوٚتانۍ ٹھنٛڈ گژھِ. یَپٲرۍ تھٲو مےٚ بیٚکہِ سایڈٕ گیسَس پٮ۪ٹھ تٲو, اَتھ ترٛاو وۄنۍ بہٕ رِفاین. پرٛارو أسۍ یوٚتانۍ یہِ سۄکھ وُشُن نیٖم گرم گژھِ. تُہۍ ہیٚکِو وٕچھِتھ سون رِفاین گوٚو تھوڑا گرم. وۄنۍ کَرو أسۍ ایڈ اَتھ منٛز یہِ گُلاب جامُن یُس اَسہِ بَنٲیِتھ تھوٚو, تہٕ کَرہوکھ سٲری أسۍ یِم یِتھٕے پٲٹھۍ اَتھ منٛز ایڈ. دِمو أسۍ یِمن توٚتام پھیُر پھیُر یوٚتانہٕ یِمن کَلَر گولڈَن برٛاوُن گژھِ. تُہۍ ہیٚکِو وٕچھِتھ اَسہِ دیُت یِمن اَکہِ سایڈٕ پھیُر, یِم گٔے گولڈَن کَلَر, مگر بۄنہٕ چھِ اَسہِ گیسَس تھٲومٕژ نی فٕلیم واریاہ کَم, تہٕ کَرہوکھ أسۍ یِم بیٚکہِ سایڈٕ تہِ تَیار. تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ خوٗبصوٗرت کَلَر آو یِمن. یِم گُلاب جامُن بَناوٕنۍ چھِ واریاہ سَہَل تہٕ آسان. اگر تُہۍ وٕنہِ تہِ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو, سٲنۍ چَنَل گژھِ لایِک شِیَر کوٚمٮ۪نٛٹ سَبسکرٛایب کَرٕنۍ. وۄنۍ ژھیٚوراوو أسۍ گیس تہٕ کَرہوکھ یِم ٲسۍ یِم منٛز نٮ۪بر, دِنہوکھ پوٗرٕ یہِ تیٖل تہٕ تھاوہوکھ یَتھ پلیٹَس منٛز. أسۍ یِم گُلاب جامُن یَتھ چاشنی منٛز. تُہۍ ہیٚکِو وٕچھِتھ اَسہِ چھِ چاشنی ہُنٛد کَلَر تہِ واریاہ خوٗبصوٗرت آمُت. دِمہوکھ پھیُر تہٕ تھاوہوکھ أسۍ یِم أڑِس گَنٹَس ییٚتھۍ منٛز یوٚتام یِم یہِ چاشنی پوٗرٕ جذب کَرن. اَڑِ گَنٹہِ بعد تُلَکھ بہٕ وۄنۍ یِم رَس کُل, کَرو أسۍ یِم یَتھ پلیٹَس منٛز ٹرٛانَسفَر. تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ خوٗبصوٗرت کَلَر چھُ یِمَن آمُت. ماشاء اللہ, واریاہ بہتریٖن چھِ یِم گٔمٕتۍ, واریاہ خوٗبصوٗرت ریسٹورنٛٹ سٹایل چھِ یِم بِلکُل. تہٕ کَرو أسۍ یِم گرما گرم اٮ۪نجاے یَتھ سردی منٛز. اَسہِ چھُ اُمید تۄہہِ آسنو سٲنۍ ویٖڈیو پَسنٛد آمٕتۍ. پَسنٛد یِنَس سۭتۍ سۭتۍ گژھِ سٲنۍ چَنَل لایِک شِیَر کوٚمٮ۪نٛٹ سَبسکرٛایب کَرٕنۍ. خُدا حافِظ.